السلام علیکم امید تمام ویورس آسن بخیر و عافیت تۄہہِ چھِ پَیی یوٗٹیوٗبَس پٮ۪ٹھ چھُس بہٕ اَکھ چَنَل اَکھ چلاوان لیٹیسٹ اِسلامِک اینڈ ایجوکیشنل ویٖڈیوز کٔرِو تُہۍ سٔرٕچ کٔرِو سبسکرایب بیٚیہِ کٔرِو اِنشاء اللہ شِیر تاکہِ پرٛٮ۪تھ کٲنٛسہِ تام واتہِ یہِ کَتھ ٹایم ضایہِ کرنہٕ بغٲر آو مےٚ آزٕ موقع کہِ بہٕ کَرٕ تۄہہِ برونٛٹھ کَنۍ 19 سنت پیش یا 19 آداب گرس منٛز اژنٕکۍ یا نیرنٕکۍ فرمو حضرت محمد عربی صلی اللہ علیہ وسلمو ییٚلہِ تُہۍ کٲنٛسہِ ہٕنٛدِس گرس منٛز ٲسِو اژان یا کٲنٛسہِ ہٕنٛدِس گرس منٛز آسہِ گژھُن تتہِ گژھِ گۄڈٕ باضٲبطہٕ پٲٹھۍ اِجازت ہیوٚن نمبر دوٚیِم ییٚلہِ تُہۍ گرس منٛز أژِو اتہِ گژھِ باضٲبطہٕ پٲٹھۍ سلام کرٕنۍ السلام علیکم ورحمۃ اللہ ترٛیٚیِم سۄنت چھُ یہِ کہِ اگر کانٛہہ أنٛدرٕ کَنۍ آسہِ نٮ۪برٕ کَنۍ چھُ کانٛہہ اِجازت ہٮ۪وان أنٛدرِمِس چھُ سۄنت کہِ سُہ پرٛژھِ کُس حظ چھُو یُس زن ژوٗرِم آداب یا سۄنت چھُ کہِ جواب دِنہٕ وول یُس شخص آسہِ أمِس چھُنہٕ یہِ وَنُن کینٛہہ کہِ بہٕ چھُس بلکہِ چھُ أمِس پنُن ناو ہٮ۪تھ پنٕنۍ پہچان ہٮ۪تھ أمِس انفارمیشن دِنۍ کہِ بہٕ کُس چھُس اور نمبر 5 ییٚلہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز دٲخل انسان گژھِ بخوشی چھُ اتہِ واپس نیرُن کانٛہہ کُنہِ قٕسمٕچ شکایت چھنہٕ کرنٕچ کانٛہہ تہِ ضروٗرت آسان نمبر 6 اگر دروازس پٮ۪ٹھ پردٕ آسہِ مٔشِد گوٚمُت لاگُن تہٕ پردس اتھ دروازس سایڈس کُن چھُ وٕچھُن بِہُن اور اجازت طلب کرُن نمبر 7 ییٚلہِ اجازت میلہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز اژنُک تہٕ پننہِ نگاہ یعنی پنٕنۍ نظر گژھِ بۄن کُن تھاوٕنۍ نمبر 8 کٲنٛسہِ ہٕنٛدِس گرس منٛز گژھِ نہٕ اُکُن یُکُن نظر دِنۍ زیادٕ کینٛہہ یعنی پرٛٮ۪تھ کُنہِ چیٖزس کُن گژھِ نہٕ نظر تھاوٕنۍ کینٛہہ گرٕکۍ نمبر 9 گرٕکۍ انتظامات کمہِ انداز آسن کِتھ پٲٹھۍ آسن اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ غور کرنُک ضروٗرت کینٛہہ نمبر 10 اگر تُہۍ کٲنٛسہِ ہٕنٛدِس گرس منٛز کانٛہہ غلط چیٖز وٕچھِو مثلاً حضوٗرو فرمو تُہۍ وٕچھِو جانورن ہٕنٛزٕ شکلہٕ اَویزان ترٲیِتھ یا انسٲنی شکلہٕ سجاونہٕ آمژٕ دیوارن پٮ۪ٹھ اتھ پٮ۪ٹھ چھُنہٕ ناراض گژھنُک ضروٗرت کینٛہہ بلکہِ چھُ احسن طریٖقس منٛز یہِ گرٕ وول سمجاوُن أمِس چھُ فِکرِ تارُن کہِ یتھ گرس منٛز تصاویٖر یا فوٹو سجٲیِتھ آسن اتھ گرس منٛز چھِنہٕ رحمتٕکۍ فرشتہٕ دٲخل گژھان کینٛہہ نمبر کاہ ییٚلہِ تُہۍ کُنہِ گرس منٛز گٔژھِو اگر تۄہہِ طاقت آسہِ تُہۍ ہیٚکِو أمِس کانٛہہ تحفہٕ پیش کٔرِتھ چاہے سُہ کم کھۄتہٕ کم قۭمتُک تہِ ٲسۍتن تِکیازِ فرمو نبی رحمتو تمہِ سۭتۍ چھُ پانہٕ ؤنۍ محبت بڑان نمبر 12 یُس کھٮ۪ن تۄہہِ کُنہِ گرس منٛز پیش یی کرنہٕ سُہ کھٮ۪ن گژھِ خوشی سان قبوٗل کرُن اگرچہِ سُہ ناپسنٛد تہِ تۄہہِ آسہِ نس گژھِ نہٕ تالہِ کھالٕنۍ کینٛہہ تاکہِ تمہِ سۭتۍ چھِ دِل آزوٗردگی أمِس گرٕ وٲلِس پٲدٕ سپدان اور ییٚلہِ تُہۍ واپس نیٖرِو فرمو رسوٗلِ کریم صلی اللہ علیہ وسلمو یِہنٛدِ خٲطرٕ گژھِ دُعا کرُن اور بیٚیہِ گژھِ شُکریہ ادا کرُن نمبر 14 آداب یا سۄنت ونو أسۍ ییٚلہِ تُہۍ گرٕ منٛز واپس نیٖرِو تہٕ سلام گژھِ کرٕنۍ تہٕ سلام ہٮ۪تھ گژھِ رۄخصت سپدُن نمبر 15 اگر تۄہہِ میزبٲنی منٛز کانٛہہ تہِ کوتٲہی نظرِ یی مثلاً تُہۍ وٕچھُن کانٛہہ یُس زن میزبٲنی تۄہہِ کران آسہِ أمِس آسہِ کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ غلطی یا کانٛہہ تہِ کوتٲہی آسٮ۪س اتھ گژھِ پردٕ پوشی کرٕنۍ نمبر 16 چھُ اگر تُہۍ پننِس گرس منٛز تہِ أژِو یا گرٕ منٛز نیٖرِو امہِ وقتہٕ تہِ گژھِ السلام علیکم ورحمۃ اللہ وبرکاتہٗ پرُن یا سلام کرٕنۍ نمبر 17 پننِس گرس منٛز اژنہٕ وِزِ تہِ گژھِ کم از کم دروازس دستک دیُن یا ژاس کرٕنۍ یا اجازت ہیوٚن نمبر 18 چھُ ییٚلہِ تُہۍ کٲنٛسہِ ہٕنٛدِس گرس منٛز یا پننِس گرس منٛز ٲسِو اژان اتہِ ٲسِو السلام علیکم پران
और सलाम ٲسِو पेश करन। अगर वहीं तुहंदिस गरस मज या पन्निस गरस मज कां इंसान मौजूद छुन, तेल फरमो नबी रहमतो तो इजो परन अस्सलामु अलैका या अय्युहन नबी। और नंबर 19 सुन्नत छु, येल तुम पन्नि गर नेबर नीरियो तो फरमो ताजदारी मदीना हो ये दुआ अजो परन बिस्मिल्लाहिर रहमानिर रहीम ला हौला वला कुव्वत इल्ला बिल्लाह हिल अलिय्यिल अज़ीम तवक्कलतु अलल्लाह। अति द्रा पन्नि घर मज नेबर तो मैंने टाचो नौजवानों बुजुर्गों दोस्तों माजो बिनियो यमन ताम ती वीडियो वातन छु। मे उम्मीद तुह पसंद अजुक वीडियो यह करियो तुम सब्सक्राइब शेयर ताकि तुह निश रोजन नई नई वीडियो यवन नई इन्फॉर्मेशन यवन। ये यम जन यम 19 सुन्नत या आदाब वुचम यम फैजान सुन्नतस अंदर लिखित यथ मज जन वारिया हदीसी मुबारक छे, वारिया हकायत छे तो बाकी इस्लामिक इन्फॉर्मेशन छे। तो उम्मीद छे इंशाअल्लाह तुई थई यमन कुन ख्याल यमन सुन्नतन कुन तो बे वातन यम तुई बाकिन ताम ते। अस्सलामु अलैकुम।